اسلام علیکم دوستو، تُہۍ چھِو وٕچھان کشمیٖر یوٗٹیوٗب اِنفارمر، یِتھ پٲٹھۍ تۄہہِ یوٗٹیوٗب کشمیٖر کوٚمنٹی ہِنٛز پرٛٮ۪تھ کانٛہہ نِوٕز چھُس وَنان أزِس یَتھ ویٖڈیوَس منٛز تہِ کَرو أسۍ کافی سارے نِوزَن مُتعلِق کَتھ، اِسلیے وٕچھزیو ویٖڈیو اینڈَس تام. اَمہِ وَرٲے اگر نہٕ چَنَل چھِ سَبسکرٛایب کٔرمٕژ چَنَل کٔرِو سَبسکرٛایب، یہِ ویٖڈیو کٔرِو لایِک، تہٕ چلو کَرو تیٚلہِ ویٖڈیو سٹاٹ. ویٖڈیو سٹاٹ کَرنہٕ برونٛٹھ چھِ وارم ویلکَم زین ارسلان 090 ٲس یِمو سٲنۍ مٮ۪مبَرشِپ چھِ جویِن کٔرمٕژ. تُہۍ اَمہِ وَرٲے یِمَن ہیوٗج شاوُٹ آوُٹ، تُہۍ کٔرِو یِہِنٛز چَنَل چَک آوُٹ، لِنٛک دِمہٕ بہٕ ڈِسکِرٛپشَنَس منٛز. یِم چھِ کَران وَٹٕس ایپ سٹیٹَس، تُہۍ چَنلہِ ہِنٛز لِنٛک دِمہٕ بہٕ ڈِسکِرٛپشَنَس منٛز. یِہِنٛز چَنَل کٔرِو سَبسکرٛایب، تہٕ چلو کَرو وۄنۍ أسۍ ویٖڈیو سٹاٹ. یَتھ ویٖڈیوَس منٛز کَرو أسۍ ساروی گۄڈنٮ۪تھ کَتھ اِف ؤرسِز بَٹ چَنلہِ مُتعلِق. تۄہہِ تۄہہِ اَسہِ ریٖسٮ۪نٛٹلی سوشَل میٖڈیاہَس پٮ۪ٹھ وٕچھمٕتۍ واریاہ سارے پوسٹ یِم رِکوٮ۪سٹ کَران لُکَن کہِ یہِ چَنَل کٔرِو رِپوٹ. تۄہہِ میٛانہِ طرفہٕ تہِ چھِ یِہوٚے رِکوٮ۪سٹ کہِ اگر نہٕ تُہۍ وٕنہِ چَنَل چھو رِپوٹ کٔرمٕژ، یہِ کٔرِو رِپوٹ. یہِ چھُ سون فرض بَنان، تِکیٛازِ یہِ چَنَل چھِ اِسلامَس خلاف، تو ہر مُسلمان سُنٛد چھُ یہِ فرض بَنان یِم کَرن یہِ چَنَل. وۄنۍ اگر نہٕ تۄہہِ پرٛاسٮ۪س چھِ پَے رِپوٹ کَرنٕچ، تۄہہِ لِنٛک دِمہٕ ڈِسکِرٛپشَنَس منٛز. تُہۍ کٔرِو یہِ چَنَل اوپُن، پٮ۪ٹھ کَنۍ چھِ ترٛےٚ ڈاٹ یِوان، اَتھ پٮ۪ٹھ چھِ کِلِک کَرٕنۍ. اَمہِ پَتہٕ چھِ رِپوٹ یوٗزرَس پٮ۪ٹھ کِلِک کَرٕنۍ. تۄہہِ رِپوٹ یوٗزرٕ پٮ۪ٹھ ہیٚکنو تۄہہِ زٕ اِنٹَرفیس یِتھ. گۄڈنیُک گوٚو ڈایرٮ۪کٹ یِیِو تۄہہِ رِپوٹُک اوپشَن. دوٚیِم گوٚو تۄہہِ گژھِ ڈیسٕک ٹاپ اِنٹَرفیس یَلہٕ، یِتھ پٲٹھۍ مےٚ گوٚو ییٚتہِ نہٕ ڈیسٕک ٹاپ اِنٹَرفیس یَلہٕ. تۄہہِ اَمہِ ساتہٕ چھُو تۄہہِ کٲم کَرٕنۍ، تۄہہِ چھُو کَرُن زوٗم اِن، ییٚتہِ نہٕ چھُ فٕلیگُک اَکھ اوپشَن یِوان، اَتھ پٮ۪ٹھ چھُو تۄہہِ کِلِک کَرٕنۍ. اَمہِ پَتہٕ چھُ کَرُن رِپوٹ یوٗزرَس پٮ۪ٹھ کِلِک. اَتہِ چھُ اَسہِ سِلٮ۪کٹ کَرُن ہیٹ سپیٖچ اگینسٹ پرٛوٹیکٹِڈ گرُپ. تۄہہِ اگر أسۍ الگ الگ اوپشَن کَرو، تَتھ چھِ کَم چانسٕز کہِ یہِ چَنَل گژھِ ٹیک ڈاوُن. اِسلیے کٔرِو سٲری یِہوٚے اوپشَن. اَمہِ وَرٲے کٔرۍزیو ویٖڈیو سٲری سِلٮ۪کٹ، تِکیٛازِ مِنِمَم ترٛٮ۪ن ویٖڈیوَن گٔژھ کوٚمنِٹی گایِڈ لاین سٹرٛایِک یِنۍ، تَمے پَتہٕ گژھِ یہِ چَنَل ڈِلیٖٹ. تُہۍ ییٚلہِ تۄہہِ نٮ۪کٕسٹ کٔرِو، اَمہِ پَتہٕ پِرٛژھِو تۄہہِ یوٗٹیوٗب کینٛہہ اٮ۪ڈِشنَل نوٹ دِیِو تُہۍ اَتھ رِلیٹِڈ. تُہۍ اَتہِ نہٕ لیٖکھِو تُہۍ کہِ یہِ چَنَل چھِ مُسلمانَن خلاف، یہِ چھِ مُسلمانَن ہِنٛدۍ سٮ۪نٹِمٮ۪نٛٹ ہٲٹ کَران، اِسلیے گٔژھ نہٕ یہِ چَنَل یوٗٹیوٗبَس پٮ۪ٹھ آسٕنۍ کینٛہہ. تۄہہِ اَمہِ پَتہٕ چھُ یہِ سَبمِٹ کَرُن. اَمہِ وَرٲے چھُ پنٛنٮ۪ن دوستَن سۭتۍ تہِ شِیَر کَرُن کہِ یہِ چَنَل ٹیک ڈاونَس منٛز کٔرِو ہٮ۪لٕپ، تاکہِ یہِ چَنَل گژھِ یوٗٹیوٗب پٮ۪ٹھ جلدی رِموٗ. تۄہہِ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ چَنَل رِپوٹ کٔرمٕژ. اَمہِ وَرٲے آسہِ تۄہہِ پنٛنٮ۪ن دوستَن سۭتۍ تہِ یہِ شِیَر کٔرمٕژ. تہٕ چلو وۄنۍ کَرو أسۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ. نٮ۪کٕسٹ أسۍ کَتھ کشمیٖری کَلخرابَس مُتعلِق. تۄہہِ وَنو تۄہہِ لاسٹ ویٖڈیوَس منٛز کہِ کشمیٖری کَلخرابٕکۍ یِم شوکَت چھِ، تِمَن چھِ نیٚچوٗ یُس ایمزَس منٛز چھِ ایڈمِٹ، تہٕ یِمَن ہاٹ سٔرجٔری چھِ گژھن واجِنۍ. تۄہہِ کشمیٖری کَلخرابَن کوٚر ریٖسٮ۪نٛٹلی پنٛنہِ یوٗٹیوٗب کوٚمنِٹی ٹیبَس پٮ۪ٹھ بیٛاکھ اَکھ پوسٹ، یَتھ منٛز تِمو بیٚیہِ اَپڈیٹ دیُت کہِ کشمیٖری کَلخراب کِس بیٚیِس أکِس اٮ۪کٹَر سُنٛد کٕلوز رِلیٹِو چھُ کوماہَس منٛز، تہٕ تٔمِس خٲطرٕ کٔرِو دُعا. تۄہہِ یِمو لیوٗکھ پنٛنِس کوٚمنِٹی ٹیبَس پٮ۪ٹھ، مےٚ پرویز ہوں میرے اَنکَل کی وایف ابھی سورا ہاسپِٹَل میں کرٛٹِکَل ہے، جو اِس وقت کوما میں ہے، پٕلیٖز پرٛے فار ہر. تۄہہِ اَمہِ وَرٲے کوٚر کشمیٖری کَلخرابٕکۍ یاورَن تہِ اَتھ رِلیٹِڈ پوسٹ پنٛنِس اِنسٹاگرٛامَس پٮ۪ٹھ. تُہۍ وٕچھِو پانَے تٔمۍ کیٛاہ ووٚن. اَسلامُ علیکُم دوستو، مےٚ چھِ تُہۍ سٲلِم ٹھیٖک. کشمیٖری کَلخراب یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِنہٕ ویٖڈیو اَپلوڈ گژھان کِہیٖنۍ دوستو. ریٖزَن چھِ زٕ. اَکھ، شوکَت صٲبَس یُس نیٚچوٗ چھُ، سُہ چھُ وٕنکٮ۪ن ایمزَس منٛز ایڈمِٹ، تٔمِس چھِ سٔرجٔری. بیٚیہِ پرویز بایَس یُس پیچِن چھِ، سُہ چھِ سوراہَس منٛز ایڈمِٹ، تٔمِس چھِ کِرٛٹِکَل کَنڈِشَن، سُہ چھِ کوماہَس منٛز. دوستو تِمَن کٔرِو دۄنوٕنی دُعا، تِم گژھن جلدی ٹھیٖک گژھٕنۍ، تہٕ پَتہٕ کَرو أسۍ تہِ کٲم جلدی سٹاٹ. تہٕ یِہوٚے چھِ دوستو ریٖزَن، تَوَے چھِنہٕ ویٖڈیو اَپلوڈ گژھان کِہیٖنۍ. باقٕے تۄہہِ سارنٕے سۭتۍ چھِ رِکویسٹ کہِ تِم کَرن یِہِنٛدِ خٲطرٕ دُعا، تاکہِ یِم گژھن واریاہ جلدی ٹھیٖک. تہٕ چلو وۄنۍ کٔر أسۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ. نٮ۪کٕسٹ ٲسۍ کَتھ کِنٛگٕس آف گرٛاوُنٛڈَس مُتعلِق. تۄہہِ یِمو کوٚر ریٖسٮ۪نٛٹلی اِنَسٹاگرٛامَس پٮ۪ٹھ پوسٹ، یَتھ منٛز یِمو لیوٗکھ کہِ یِہُنٛد فیس بُک پیج چھُ آمُت ہیک کَرنہٕ. تہٕ اگر یَتھ ٹایمَس پٮ۪ٹھ یِہِنٛدِ فیس بُک پیج پٮ۪ٹھ کانٛہہ تہِ پوسٹ یی کَرنہٕ، تہٕ سُہ کٔرِو اٮ۪وایِڈ سٲری. تَمہِ وَرٲے چھِ کٲم چَلان کہِ یہِ اٮ۪کاوُنٛٹ یی واپَس. تۄہہِ وی ہوپ کہِ تُہۍ کٔرِو جلدی یہِ اٮ۪کاوُنٛٹ رِکَوَر. نٮ۪کٕسٹ ٲسۍ کَتھ کشمیٖرَس فٔسٹ ٹاک شو تارکَس مُتعلِق. تۄہہِ یِہُنٛد نوٚو اٮ۪پِسوڈ چھُ آمُت، یَتھ ناو چھُ جٔرنَلِزم کشمیٖر. ییٚتہِ گٮ۪سٹ چھِ پیٖر وِقار اِسلام، یِم فیمَس جٔرنلِسٹ چھِ. تُہۍ اگر تُہۍ اِنٹرٛسٹِڈ چھو، لِنٛک دِمہٕ ڈِسکِرٛپشَنَس منٛز، تُہۍ کٔرِو چَک آوُٹ. نٮ۪کٕسٹ ٲسۍ کَتھ فٔہیٖم وِلاگسَس مُتعلِق. تۄہہِ یِمو کوٚر ریٖسٮ۪نٛٹلی پَنٕنِس اِنسٹاگرٛامَس پٮ۪ٹھ پوسٹ اَکھ کہِ یِم نِیَن کیٛاہ ٹایم برٛیک یوٗٹیوٗب پٮ۪ٹھ. اَمہِ پَتہٕ آو یِہِنٛدِ اٮ۪کاوُنٛٹ پٮ۪ٹھ بیٛاکھ اَکھ پوسٹ کَرُن، ییٚتہِ یِہِنٛدۍ دوستَن یِمَن ناو چھُ جِبران، تِمو دوٚپ کہِ بہٕ چھُس اٮ۪کاوُنٛٹ ہینٛڈٕل کَران وۄنۍ أزکہِ پٮ۪ٹھ. تہٕ اَمہِ وَرٲے لیوٗکھو کہِ یُس فٔہیٖم وِلاگٕس چھِ، تِم چھِ تھوڑا مٮ۪نٹٔلی ڈِپرٛٮ۪سٕڈ، تہٕ تِم نِیَن کیٛاہ ٹایم آف تاکہِ تِم کَرن رِلیکٕس تہٕ تِم یِن واپَس. تۄہہِ وی ہوپ کہِ تُہۍ گٔژھِو جلدی ٹھیٖک تہٕ تُہۍ یِیِو جلدی یوٗٹیوٗبَس پٮ۪ٹھ واپَس. چلو وۄنۍ کَرو أسۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ. نٮ۪کٕسٹ ٲسۍ کَتھ سایل سٹارَس مُتعلِق. تۄہہِ یِمو کوٚر ریٖسٮ۪نٛٹلی پَنٕنہِ چَنلہِ پٮ۪ٹھ 5K سَبسکرٛایبَر کَمپٕلیٖٹ. تۄہہِ یار مٔنی مٔنی کَنگرٛیچُلیشَن اَتھ أچیٖومٮ۪نٛٹ خٲطرٕ. اَمہِ وَرٲے تُلر یِمو ریٖسٮ۪نٛٹلی کٔرۍ 10K سَبسکرٛایبَر کَمپٕلیٖٹ. تۄہہِ یِمو کوٚر 10K سَبسکرٛایبَر سیلِبریشَن ویٖڈیو تہِ اَپلوڈ، تو لِنٛک دِمہٕ ڈِسکِرٛپشَنَس منٛز اگر تُہۍ اِنٹرٛسٹِڈ چھُو، تُہۍ کٔرِو چَک آوُٹ. فاینٔلی کٔرِو أسۍ کَتھ سرینگر لا کالیج وایرَل ویٖڈیوَس مُتعلِق. تۄہہِ مےٚ تۄہہِ دۄن ترٛٮ۪ن ویٖڈیوَن منٛز تھوڑا الگ الگ سٹوری، تو مےٚ چھُ یہِ فاینٔلی ویرِفاے کَرنومُت کہِ تَتہِ کیٛاہ مَسلہٕ چھُ گوٚمُت. تۄہہِ مَسلہٕ چھُ یِتھ کٲٹھۍ گوٚمُت، یِم تھٲڈ سیمٕکۍ سٹوٗڈَنٛٹ تِم چھِ ٲسمٕتۍ ریگِنٛگ کَران فٔسٹ سیمکٮ۪ن سٹوٗڈَنٛٹَن، اَمہِ پَتہٕ چھِ ایٹتھٕ سیمکِس سٹوٗڈَنٛٹو اِنٹَرفِیَر کوٚرمُت. ییٚمہِ کِس رِزَلٹَس پٮ۪ٹھ تھٲڈ سَمکٮ۪ن تہٕ ایٹتھٕ سَمکٮ۪ن چھِ پانہٕ ؤنۍ لَڑٲے گٔمٕژ. اَمہِ پَتہٕ چھِ تھٲڈ سَمکیو بُلٲومٕتۍ گُنٛڈٕ. یِم تُہۍ وایرَل ویٖڈیوَس منٛز وٕچھِو، زٕ لٔڑکہٕ یِمَن چوب چھِ پٮ۪وان، تِم چھِ نٮ۪برِم آوُٹ سایڈَر آسان، یِم کالجَس اَنٛدَر چھِ آسان ژٲمٕتۍ تِمَن چوب دِنہِ. تو یار اَمہِ پَتہٕ چھِ ٲسۍمٕتۍ واریاہ نٮ۪برٕ تِمَن پرٛاران، مطلب واریاہ گُنٛڈٕ تِمَن نٮ۪برٕ پرٛاران ایٹتھٕ سَمکٮ۪ن. اَمہِ پَتہٕ چھُ پُلیٖس آمُت، تِمو چھِ یِم اٮ۪سکاٹ کٔرمٕتۍ پنٛنٮ۪ن بَس سٕٹینٛڈَن تام. اَوَے چھُنہٕ یُس کالیج چھُنہٕ تِم چھُنہٕ تھٲڈ سَمکٮ۪ن سَپوٹٕس کینٛہہ، تِم چھِ ایٹتھٕ سَمکٮ۪ن سَپوٹٕس. یار یہِ چھِ فُل سٹوری تَمہِ وایرَل ویٖڈیوٕچ. اَمہِ وَرٲے یہِ اوس آزُک ویٖڈیو، ہوپفُلی تۄہہِ پَسنٛد آمُت. اگر پَسنٛد آو لایِک شِیَر سَبسکرٛایب کٔرِو ضروٗری. سَمکھو نٮ۪کٕسٹ ویٖڈیوَس منٛز. توٚتام اللہ حافِظ.